أمِس چاچَس تہِ کوٚر وۄنۍ مدد۔ وۄنۍ گژھٕ بہٕ أمِس پگاہ گرٕ نا، أمِس نیٚچوِس وَنہٕ بہٕ، ژےٚ کیٛاہ دٔلیٖل چھے؟ ژٕ کیٛازِ چھُکھ أمِس مٲلِس چوب دِوان؟ ژٕ کیٛازِ چھُکھ نہٕ پانہٕ کامہِ گژھان؟ اگر نہٕ ژٕ پران تہِ چھُکھ کِہیٖنۍ، توتہِ گژھ کامہِ، توتہِ کر کینٛہہ، ژٕ کیٛازِ چھُکھ یہِ مول کڑان کامہِ؟ خۄدایا دِ، ٲخٕر کار ووتُس بہٕ گرٕ۔ مگر کم دوٗر اوس یہِ گرٕ، مےٚ زنٛگہٕ پھٔچ پکان پکان۔ 5 کِلوٗمیٖٹر اوس میون یہِ گرٕ۔ نو قدم۔ ٲخٕر کار ووتُس بہٕ گرٕ۔ خۄدایا، اکبر۔ مےٚ واتے کالہٕ یِم پونٛسہٕ، خبر یِم کٕہٕنٛدۍ ٲسۍ، بہٕ سَزیوسٕے نہٕ۔ آ، یہِ آسن کٲنٛسہِ، یِم آسن تٔمۍ ترٛٲومٕتۍ۔ سُہ گوٚو شاید کانٛہہ سُہ بُڈٕ۔ 5000 رۄپیہِ چھِ مےٚ آمٕتۍ۔ خبر یِم 5000 کٕہٕنٛدۍ چھِ؟ لاگہٕ بہٕ گیمہِ، ژھٹراو پانَس ژٕ۔ گِنٛد سا گیم ژٕ، یِم 5000 گٔے تٔتھۍ لاگٕنۍ۔ ژھٲنٛڈ تَن کَپَر ژھانٛڈ پَتہٕ۔ رَس مےٚ وٲتی نہٕ۔ بٕڈٕ کھٔچرَس وَنہٕ بہٕ، مےٚ وٲتی نہٕ وٕنہِ۔ یورٕ وٲتی نہٕ، مےٚ کِتھ وٲتۍ؟ اگر کینٛہہ وَنہِ، بہٕ یِمَے نٮ۪بَر دٲرِتھ۔ آ، شاباش، ژھٹراو ژٕ حال کَتھ۔ اَمے گوٚو کوٚت یہِ گوٚو یہِ بٕڈٕ؟ ژیر تہِ گوٚو یَپٲرۍ، اَمے یہِ کوٚت گوٚو بیٚیہِ بٕڈٕ؟ یَپٲرۍ گوٚو ژیر تہِ۔ موٗدمُت کُن چھُ یہِ بٕڈٕ؟ پَیی چھَنہٕ پانہٕ۔ واے خۄدایا۔ ژاوُس بہٕ بیٚیہِ۔ خۄدایا، وۄنۍ کُس تھٲیزِ رحم۔ واے خۄدایا۔ او بُڈو، ژٕ کَتہِ اوسُکھ ییٖتِس کالَس؟ کَڑ بنٛد، اوے۔ ژٕ کَتہِ اوسُکھ ییٖتِس کالَس؟ دگ۔ ژٕ کَتہِ اوسُکھ ییٖتِس کالَس؟ او، مےٚ پھُٹروو کمر۔ زن چھُکھ سُہ ہفتہ مےٚ بیوٗٹھُکھ۔ تو بیٚہم نہ، دۄہس ہے کمر پھُٹُم موٚزوٗرۍ کران کران۔ میانہِ خٲطرٕ گٔیاوُکھ۔ گژھ نا، ٲخٕر چھُنہ ژٕے چھُکھ بتہٕ لنگٲرۍ کھٮ۪وان، کھٮ۪وان چھُکھ تَمہِ آیہِ۔ لنگٲرۍ پانَے چھُکھ کھٮ۪وانٕے اورٕ۔ وَنان چھُکھ قدر تہِ۔ اچھا، وۄنۍ وَن تہٕ مےٚ کَتھ، ژےٚ مےٚ پونٛسہٕ ترٛٲے، تِم دِ یِکُن وۄنۍ، تِم مےٚ نا چھے پونٛسہٕ گوٚو، مےٚ چھےٚ پَے۔ ہتو 5000 رۄپیہِ آیی نا۔ سَنان تُلِتھ، مےٚ نا چھے پَے۔ تہٕ خۄدایا، بہٕ کَتھ قہرَس او، مےٚ کیٛاہ، ژےٚ کَتھ لوگُتھ ییٚتہِ وَدُن؟ تَلہٕ دَفعہ گژھِ ییٚتہِ، بَس دِمہٕ نٮ۪بَر دٲرِتھ وۄنۍ۔ یہِ کُس اوس تۄہہِ مےٚ نصیٖبَس تھوٚومُت، خۄدایا؟ خۄدایا، یہِ اولادَن نِجات۔ ہمسایہِ ہو۔ کَر تہِ بہٕ کَرٕ کیٛاہ؟ مےٚ پَے کینٛہہ۔ تو تۄہہِ بِچٲرۍ 5000 ترٛٲے کَمہِ غرضہٕ؟ مےٚ ٲسۍ 600 تھاوان، مےٚ ٲسۍ 600 تھاوان، تٔمۍ بِچارِ ترٛٲے 5000۔ ژٕ وَن وۄنۍ کیٛاہ کَرٕ بہٕ؟ ژٕ وَن، مےٚ کُس چھُ خۄدایَس وَرٲے؟ ژٕ وَن، اگر ژےٚ ہِوۍ شُرۍ آسن، بہٕ زہر کھٮ۪مہٕ۔ یِمن 20 رۄپیَن کیٛاہ کَرٕ بہٕ؟ ژٕ وَن، یَپٲرۍ مۄکلیو، یَپٲرۍ مۄکلیو گَرَس خرچہٕ سورُے۔ ژٕ وَن، کَرَے بہٕ کَرٕ کیٛاہ؟ مےٚ مۄکلیو یَپٲرۍ رِچارٕج تہِ، بہٕ کَتہِ یِمہٕ؟ بہٕ رِچارٕج تہِ مۄکلیو۔ زَن چھُنہٕ أتھی یِوان، بہٕ یِمہٕ موبایل کَلَس دٲرِتھ وۄنۍ۔ خۄدایا، چھُنہ صلاح کران ییٚتٮ۪ن۔ بیٚیہِ ہسا چھِنہٕ ژَلُن ییٚتہِ۔ خۄدایا، یہِ ژھٕنۍ وۄنۍ، یہِ ژھٕنۍ وۄنۍ ۂٹِتھ۔ ترٛاو نا مےٚ رِچارٕج، نیرو۔ خۄدایا، یہِ دِ وۄنۍ ۂٹِتھ، بیٚیہِ ہسا چھِ ییٚتٮ۪تھ نیرُن۔ خۄدایا، کٔمِس چھُس بہٕ وَنان؟ ترٛاو مےٚ رِچارٕج۔ یہِ گوٚو پالوَس وَنُن۔ نیرو، نیرو، نیرو۔ خۄدایا، یہِ پَشتاے پنٛنٮ۪ن دۄہَن۔ کَرَے بہٕ، کَرٕ کیٛاہ وۄنۍ بہٕ، خۄدایا؟ مون ییٚتہِ ٹٮ۪نشَن تُلِتھ۔ ٹٮ۪نشَن چھِ آسان، گژھ دَپھ ییٚتہِ۔ ٹٮ۪نشَن اوٚنُکھ تُلِتھ۔ صرف وَنان، کَرٕ تہِ بہٕ کَرٕ کیٛاہ؟ کَرٕ اَمہِ کھۄتہٕ کٲم۔ کَرٕ کٲم کُنہِ جایہِ۔ کَتھ چھَس کَران، کَتھ چھِ آمژٕ بُڈٕ، بُڈٕ دَفعہ گژھ۔ نیر بیٚہہ کُنہِ جایہِ سُرنٛگَن منٛز، بُڈٕ۔ خۄدایا، مگر ٲخٕر کار چھُنہٕ أمِس میون یَژان۔ کٔمۍ شوقہٕ سان کوٚرے مےٚ کامہِ دۄہ، تٔمۍ شوقہٕ سان ترٛٲوا تٔمۍ بِچٲرۍ رۄپیَس 5000 اٮ۪کاوُنٛٹَس۔ بہٕ چھُس سونٛچان، وۄنۍ کیٛاہ کَرٕ بہٕ؟ کَرٕ ہا خودکٔشی، مگر یَپٲرۍ کیٛاہ کَرِ پَتہٕ؟ أتۍ چھُنہٕ أمِس تَگان کِہیٖنۍ کٲم تہِ کَرنہِ۔ وۄنۍ ہے دوٚپ تٔمۍ، پَگاہ یِمہٕ بہٕ توٗرۍ۔ سُہ تہِ، یہِ ترٛاوَن بہٕ الگ کُٹھِس منٛز، یا سُہ گۄگل کھالُن۔ سُہ چھُ یَپٲرۍ پُلیٖسَس منٛز۔ سُہ ترٛاوِ نہٕ أمِس کینٛہہ، سُہ کھالہِ أمِس گۄگل، اَدٕ تارٮ۪س یاد، یہِ پَدَر روزٮ۪س، اَدٕ دَپہِ مٲلِس کیٛاہ چھُ عزت کَرُن۔ بہٕ چھُس دَپان، پنٛنٮ۪ن دۄہَن کیٛاہ کَرن أمِس پَنٕنۍ شُرۍ؟ مےٚ کَرِ اَصٕل قدٕر، پَگاہ کَرنَس پَنٕنۍ شُرۍ قدٕر۔ مےٚ کَرِ بے قدری، پَگاہ ژَٹنَس پَنٕنۍ شُرۍ، ژَٹنَس پَلو۔ أمِس ما چھِ پَے بہٕ کَتھ کارَس چھُس وٕنکٮ۪س ییٚمِس دِوان تھَپہٕ؟ پَشتاو، یہِ چھُ وٕنکٮ۪ن نادٲنی سۭتۍ پَنُن، یہِ چھُ دِوان مےٚ چوب نادٲنی پننہِ سۭتۍ۔ ییٚمہِ ساتہٕ یہِ سَمجھِ، أمِس تَرِ تَمے دۄہ فِکرِ۔ یُس زَن وٕنکٮ۪س بہٕ چھُس مانان، بیٛاکھ مہ مانٮ۪س پَتہٕ یہِ۔ بیٛاکھ کھالٮ۪س ٹَپھ نَکھَس۔ اَدے تَرٮ۪س فِکرِ موٚزوٗرۍ کَتھ چھِ وَنان۔ ییٚلہِ بہٕ جوان اوسُس، بہٕ اوسُس کَنٮ۪ن سۭتۍ لَڑ کَران۔ أزکٮ۪ن جوانَن چھِنہٕ تَگان مٔچھ مارٕنۍ۔ چھُ دَپان، کیٛاہ بَنہِ اَتھ کٔشیٖرِ؟ کیٛاہ کَرن یِم پنٛنٮ۪ن دۄہَن یِم جوان، یِم مٲلِس چھِ واپَس وۄتھان؟ یِمن چھُ باسان شاید گوٚو یورٕ مول یا ژورٕ تہٕ بیٚہوان دۄہَس کُرسی پٮ۪ٹھ۔ أمِس آسہِ سورُے واتان برونٛٹھ کُن، شامَن چھِ دِوان موٚزوٗرۍ تہِ۔ یا گوٚژھ یہِ پانہٕ نیرُن، أمِس تَرِ ہا فِکرِ کیٛاہ چھِ موٚزوٗرۍ، کَتھ چھِ وَنان کَرٕنۍ۔ یہِ ما گوٚو کُنے دۄہ موٚزوٗر، أمِس چھِ اَوَے دَپان، نہ، یِم چھِ خبر کیٛاہ تَتہِ کَران۔